اکھ کُل لاگنس میلنو تۄہہِ 700 رۄپیہِ، بالکل صحیح چھُ تُہۍ بوزان، مگر کُل کُس چھُ لاگُن؟ تُل کُل چھُ لاگُن، مالبری ٹری، أکِس مالبری ٹریس میلنو تۄہہِ 700 رۄپیہِ. السلام علیکم، بہٕ چھُس تُہُنٛد دوست ارشاد احمد، اکھ لۄکُٹ فارمر. ایچ اے ڈی پی یس تحت دِژے مےٚ ہاٹ سری کلچرک سکیٖم اکھ، تِم تُلہٕ کُلۍ لاگ سا. تُہۍ چھِو مےٚ پٔتۍ کِنۍ، حالانکہِ مےٚ چھِ تیٖر والنس پانہٕ تہِ کھیانومُت، وۄنۍ أکِس تُلہٕ کُلِس دِژ مےٚ 700 رۄپیہِ لاگنس. بہٕ چھُس واریاہ زیادٕ شُکُر گُزار سری کلچر ڈِپاٹمنٹُک، خاص کر اعجاز صٲبُن، کہِ بہٕ ہیوٗ فارمر چُنُس تمہِ ساتہٕ کہِ مےٚ لٲگۍ یہِ زٔمیٖنس. تُہۍ ہیٚکِو یِم باوُنڈری لاینس منٛز تہِ زٔمیٖنس لٲگِتھ، اگر اکھ فارمر آسہِ یژھان سُہ ہیٚکہِ باوُنڈری لاین تہِ لٲگِتھ بِلکُل. کم سے کم چھُ 250 کُل لاگُن، 700 رۄپیہِ میلنو تۄہہِ پٔر پٕلانٹس. تہٕ یِتھ کٔنۍ مےٚ دِتۍ سری کلچر ڈِپاٹمنٹ، تُل کُل تہِ چھُ فری آف کاسٹ چھُ کُل، تۄہہِ چھُ لاگنٕے یَتھ پونٛسہٕ یِن تۄہہِ. أسۍ کیازِ لاگو یِم کُلۍ؟ اگر کانٛہہ اینوارمینٹلِسٹ آسہِ یا اینوارمینٹل سٹوڈنٹ آسہِ، سُہ بوزِ ویٖڈیو. اگر اسہِ پنُن یژھان چھِ صاف تھوٚمُت ماحول، تُل کُل لگاوُن چھُ اسہِ ضروٗری، کیازِ کہِ تۄہہِ چھُو میانہِ کھۄتہٕ بہتر زانان کہِ اگرے کانٛہہ اصل آکسیجن دِوان چھُ کُلیو منٛز، سُہ چھُ تُل کُل. اگر کانٛہہ کاربن ڈاے آکسایڈ، یُس زن سُہ گندٕ ہوا یتھ زن ونان چھِ أسۍ، سُہ پوٚلوٗشن کانٛہہ جذب چھُ زیادٕ کران، سُہ تُل کُلٕے کران، یعنی کہِ یہِ چھُ ماحولس صاف تھاوان. بیٚیہِ سٲنۍ سیٚریکلچر اِنڈسٹری اگر أسۍ ڈیولپ چھِ کرٕنۍ أسۍ پنٕنۍ سیٚریکلچر، تیٚلہِ چھِ زیادٕ سے زیادٕ تُل کُل لاگُن، فیٖڈ دِنۍ، کیازِ کہِ اسہِ چھِ گژھان پرابلِم پگہہ سٲنِس سیٚریکلچر بٲیِس ییٚمہِ ساتہٕ أسۍ کِرم کٔشی چھِ کران، فیٖڈ ہِنٛدۍ چھِ آسان اسہِ کمی، سۄ فیٖڈ گٔے پن. تۄہہِ چھو پیی سُہ کیوٚم چھُ یتھ پنس پٮ۪ٹھ پلان، ییٚمہِ ساتہٕ اسہِ پن مۄیسر گُتُل آسہِ، جو أسۍ ہیٚکو زیادٕ کھۄتہٕ زیادٕ کرم کٔشی کٔرِتھ. بیٚیہِ ہیٚکو بہٕ تۄہہِ بیاکھ ایڈوانس خۄش کٔرِتھ کہِ اعجاز صٲب، یِم ڈایریکٹر سری کلچر چھِ، یِم چھِ وۄنۍ یتھ حدس تامتھ ایڈوانسڈ بناوٕنۍ کہِ اکھ گژھِ أرلی مارکیٹِنگ تہِ، بیٚیہِ چھِ ترٛٮ۪ن سیٖزنن منٛز گژھان وۄنۍ کِرم کٔشی، وُہنٕے دۄہن ہِنٛدۍ چھِ خٲلی پیٖریڈ. اگر اِنسان اصل کرِ، محنتہٕ سان کرِ، رۄپیس 50-60 ساس زینہِ آرام سان وُہن دۄہن منٛز. مگر بہٕ چھُس ونان پننِس نوجوان بٲیِس، ژٕ یہِ برونٛٹھ کُن، ژٕ کرناو پنُن پان سیٚریکلچر ڈِپاٹمنٹس منٛز درٕج، یا چھُ آسان زونل سیٚریکلچر آفسر چھُ آسان، ڈِسٹرک سیٚریکلچر آفسر چھُ آسان، تِمن نِش گٔژھِو تُہۍ، تُہۍ کٔرِو پنُن پان درٕج، أسۍ حظ کرو مَلبٔری پلانٹیشن، یعنی کہِ أسۍ حظ لاگو یِم کُلۍ یِتھ کٔنۍ مےٚ چھِ لٲگمٕتۍ. بہٕ چھُس بیٚیہِ اکہِ لٹہِ تہہِ دِل شُکرِیا کران ڈِپاٹمنٹ آف سیٚریکلچر، خاص کر ڈایریکٹر اعجاز صٲبُن، تِم چھِ محنت کش ڈایریکٹر اکھ، تِمو وۄنۍ ہاٹیکلچرس منٛز تہِ واریاہ چینج. بہٕ اوسُس اکہِ دۄہ أکِس جایہِ، تۄہہِ چھو پَیی کہِ مےٚ چھُ اکھ سوشل ؤرک کران، بہٕ اوسُس اکہِ دۄہ اسلام آباد سایڈس، بَڑٕ ٲسۍ تِمن فارمرن دُعا کران، اور بہٕ چھُس یہِ دُعا کران اللہ تعالیٰ سٕے، خۄداے بوٗزِن سٲنۍ ایٚگرِکلچرس تہِ ڈایریکٹر چھُ حالانکہِ گژھان ایٚگرِکلچرس ڈایریکٹر رِٹایرمینٹ گژھان وول مِسٹر اقبال صٲب، تہٕ بہٕ چھُس یژھان یِم گژھن ایٚگرِکلچر ڈایریکٹر بَنٕنۍ، کیازِ کہِ ایٚگرِکلچرس چھُ مےٚ زیادٕ لگاو، زیادٕ کٲم چھِ مےٚ تٔتھۍ سۭتۍ، میٲنۍ بِزنِس زیادٕ سۄے، تہٕ سیٚریکلچر تہِ چھُس بہٕ یژھان اِنشاء اللہ رحمان، بہٕ کرٕ وۄنۍ پانہٕ تہِ کِرم کٔشی. بیٚیہِ وۄنۍ ہاں ایڈوانسس منٛز بیاکھ کتھ، بیٚیہِ چھِ شاڈ دِوان فری آف کاسٹ، شاڈس یژھان یتھ منٛز تُہۍ کِرم کٔشی کٔرِو، تِم چھِ فری آف کاسٹ دِوان وۄنۍ، یعنی کہِ أمۍ کوٚر بوٗسٹ اصل اعجاز صٲبن یہِ انڈسٹری. تہٕ لاسٹس وَنہٕ بہٕ بیٚیہِ اکہِ، بہٕ چھُس تہہِ دِل شُکرِیا ایچ اے ڈی پی سکیٖم ہُنٛد، سیٚریکلچر ڈِپاٹمنٹُک ایچ اے ڈی، بہٕ چھُس لاسٹس بیٚیہِ اکہِ لٹہِ تہہِ دِل شُکرِیا کران ایچ جی ایڈمِنسٹریشنس، یِمو یِژھ یہِ ایچ اے ڈی پی سکیٖم لانچ کٔر. اِنشاء اللہ چھِ اُمید کہِ یۄس زَن سٲنۍ سٹیٹ گورمنٹ چھِ، سۄ تھایہِ اَسہِ کَنٹِنیوٗ. تہٕ بیٚیہِ چھُس بہٕ تہہِ دِل شُکرِیا کران ادا، یُس زَن سون سیٚریکلچر ڈِپاٹمنٹ، تِمو تُل تَمہِ ساتہٕ بہٕ ہیوٗ فارمر چُنہٕ مےٚ تہِ کُلۍ، مےٚ حظ کٔر پلانٹیشن، تہٕ فری آف کاسٹ اتھ مِلے مےٚ 700 رۄپیہِ. باقٕے وَسلام.